ضوٚرَتھ۔ ضوٚرَتھ۔ رحم الله من قرأ الفاتحة. بسم الله الرحمن الرحيم. الحمد لله. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. صراط الذين أنعمت عليهم غير المغضوب عليهم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. ہدیہ شہدائے کربلا و سرائے کربلا علیہم السلام، آواز بلند صلوات۔ صل على۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة ابن الحسن روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن دائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال علي بن الحسين عليه السلام: أيها الناس، أعطينا ستا وفضلنا بسبع. ہدیہ امام زین العابدین علیہ الصلوۃ والسلام، بار دیگر صلوات۔ ؤلِو بۄنٕے۔ محمد وآل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على۔ یُتُے ؤلِو بۄن، یُتُے ؤلِو مسلہٕ۔ اللهم صل۔ روز شہادت سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام، وارث کربلا، شاہد کربلا، مفسر واقعہ عاشورا، اولاً حقیقی عزادار و تعزیدار امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس خدمتس منٛز، بیٚیہِ تمام عزاداران امام زین العابدین علیہ الصلوۃ والسلام تہٕ بالخصوص تۄہہِ عزاداران امام زین العابدین علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس منٛز تسلیت و تعزیت پیش کران۔ پروردگار عالمس انُن یِہوٚے شہید شفیع، یُس بار الہا بپاس امام زین العابدین۔ پروردگارا، سٲنۍ یہِ زیارت کٔرزِ قبول۔ سون ییٚتٮ۪ن یُن، عزادٲری کرٕنۍ، یہِ تھٲیزِ پننہِ بارگاہہِ منٛز بے ریا قبول۔ مقصد امام زین العابدین علیہ السلام سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ سانٮ۪ن بیمارن بخش شفا۔ یِمو التماس دعا ووٚنمُت، تِہنٛدۍ نام بنام حاجات تھاو روا۔ پروردگار عالم اسلامس کر فتح و نصرت عطا۔ سانٮ۪ن گۄنہن کر گُذران، عاقبت بہ ایمان کر عطا۔ امام زمانس کر اذن فرج عطا۔ امام زمان تھاوُن اسہِ نِش راضی و خوشنود۔ ببرکت صلوات بر محمد و آل محمد۔ محمد۔ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛز زندگی، حیات طیبہ، سیرت، یُس علماء مختلف پہلوون منٛز چھِ تقسیٖم کران، از ولادت پٮ۪ٹھٕ دور امامتس تام اور امامت پتہٕ واقعہ عاشورہس منٛز حاضر آسُن أمِس امام سُنٛد۔ تہٕ ساروی کھۄتہٕ مُہِم مرحلہٕ یُس اتھ دورانس منٛز چھُ امام سٕنٛز زندگی منٛز، یہِ کہِ یہِ چھُ سُہ امام، گرچہِ ہر کٲنٛسہِ امام سٕنٛز امامت شروع چھِ گژھان ما قبل امام سٕنٛدِ شہادت پتہٕ، تدفین پتہٕ۔ امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛز ییٚمہِ ساتہٕ شہادت چھِ گژھان، تدفین چھِ گژھان، امامت چھُ سنبھالان امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ یِتھے کٔنۍ ہر کانٛہہ امام ما قبل امامس پتہٕ یہِ امامتُک منصب سنبھٲلِتھ، مگر گویا ونو یہِ چھُ یِمن ائمن منٛز سُہ واحد امام ییٚمۍ سٕنٛز امامت تعزیدٲری سۭتۍ شروع چھنہٕ گژھان کینٛہہ، ییٚمۍ سٕنٛز امامت بابہٕ سٕنٛدِ شہادت پتہٕ، تدفین پتہٕ شروع چھنہٕ گژھان کینٛہہ، ییٚمۍ سٕنٛز امامت بابہٕ سٕنٛدِ شہادت پتہٕ تسلیت و تعزیت سۭتۍ چھنہٕ شروع گژھان کینٛہہ، بلکہ یہِ امامتُک آغاز چھُ تتٮ۪ن گژھان، ییٚتٮ۪ن بظاہر أمِس امامس منٛز چھپن جاے تہِ چھنہٕ موجود آسان کینٛہہ۔ یہِ امامت چھُ تتٮ۪ن شروع کران، ییٚتٮ۪ن نہٕ امامس گویا بستر تہِ چھُ بیہنہٕ خٲطرٕ موجود کینٛہہ۔ یہِ چھُ أمِس امامس آز یِوان تمام کائناتس منٛز لُکھ تعزیت، تسلیت پیش کرنہِ، کیازِ زانان چھُ یہِ چھُ وٲحد سُہ امام ییٚمہِ سٕنٛز امامت اتھ دورانس منٛز چھُ شروع۔ اور امام زین العابدین علیہ الصلوۃ والسلام چھُ أتھۍ شام غریبس منٛز یہِ امامت سنبھٲلِتھ، آغاز کٔرِتھ، گۄڈنیُکُے حکم امامت ؤنِو، فتویٰ ؤنِو، اتھ درمیانس منٛز دِوان۔ گرچہ باقین جاین چھِ أسۍ وٕچھان، امامس چھُ یِوان سائل، مولا، اسہِ حض چھُ وجوہات، مختلف مسائل، نماز و جنگ و جدال و تمام چیز۔ مگر ییٚمِس امام سٕنٛدِ امامتُک آغاز چھُ امہِ سوال کہِ جواب سۭتۍ شروع گژھان، ییٚتٮ۪ن أمۍ سٕنٛدۍ اہل و عیال یِن، اسیر یِن، تعزیدار یِن، امہِ پتہٕ ونن، یابن رسول اللہ صلی اللہ علیہ وآلہ، اسہِ ؤنۍتو، اسہِ چھُ تسلیت بدلہٕ وٕنکیٚس خیامن نار گنڈان۔ آیا أسۍ دزوا خیمن منٛز کِنہٕ أسۍ نیرو بیابانس کُن فرار کرو؟ یہِ چھُ سُہ امام ییٚمۍ سُنٛد گۄڈٕنیُک امامتُک، بعنوان امامتُک یہِ جملہٕ چھُ، اے میانیو پۄپھٕ دٮ۪دو، بیٚنہِ دٮ۪دو، علیکن بالفرار، تۄہہِ پٮ۪ٹھ چھُ لٲزم فرار، تۄہہِ پٮ۪ٹھ چھُ لٲزم اتھ بیابانس منٛز دربدر۔ ییٚمہِ ساتہٕ یہِ تاریخی پس منظر أمِس امام سُنٛد تُہۍ مد نظر أنِو، اتہِ پٮ۪ٹھ امامت شروع 34 ؤرین، یعنی شام غریبہ پٮ۪ٹھٕ 61 ہجری، 10 عاشورہ، 10 محرم، ہاں، 25 محرم 95 ہجری تام، 34 ؤری چھِ۔ وۄنۍ ییٚمِچ امامتٕچ بُنیاد آسہِ امہِ عنوانہٕ گٔمٕژ، یہِ چھُ پانے تصور کرُن، أمِس امام سٕنٛدۍ یِم 34 ؤری کتھ حالس منٛز آسن گُزرمٕتۍ۔ یتھ أسۍ عنوان تہِ چھِ دِوان کہِ یہِ امام بعنوان بیمار امام چھِس یاد کران، کیازِ ییٚمہِ ساتہٕ اتھ مرحلس منٛز اوس، اتھ بیمٲری منٛز اوس مبتلا۔ مگر علماء فرماوان، بیاکھ ناو چھُس یُس شام پٮ۪ٹھ، کربلا واتنہٕ پٮ۪ٹھ مدینس منٛز واپس مستقر گژھنہٕ پتہٕ چھُ، سُہ چھُ امام، مگر چھُ مجاہد امام۔ بیمارٕے چھُنہٕ، مجاہدت چھُ کران۔ اور یہِ مجاہدت چھُ امہِ عنوانہٕ انجام دِوان کہِ یوٚتن تام یِمن یزیدی تفکرن بیٚیہِ چھُ باسان، نہ شاید نوٚو کربلا، نوٚو عاشورہ ہیٚکہِ بپا گٔژھِتھ، اگر نہٕ أسۍ مانع بنو، رُکاوون امام زین العابدین۔ أمۍ سُنٛد اہل و عیال، شریکت الحسین جناب زینب کبریٰ سلام۔ یعنی یُتھ چھُ تبلیغ تہٕ مجاہدت کران اتھ مدینہ منورہس منٛز کہِ یزید چھُ خط لیکھان واپس کہِ اگر یِہے حالت چھِ، تُہۍ أنۍوُن بیٚیہِ اسیٖر کٔرِتھ امام زین العابدین علیہ السلام۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ مدیٖنہٕ چہِ تاریخ نظر چھِ ترٛاوان، یہِ امام کران کیٛاہ چھُ؟ کُنہِ جایہِ لیکھِ نہٕ تۄہہِ تاریخ أمۍ امامن چھِ شمشیر تُجمٕژ۔ کُنہِ جایہِ لیکھِ نہٕ تاریخ یہِ امام چھُ برسر منبر کوٚرمُت، امہِ پتہٕ اوس علنی خطبہٕ دِوان۔ کُنہِ جایہِ دی نہٕ تۄہہِ تاریخ ہٲیِتھ، نہ امام چھُ علنی طور انقلاب بپا، بلکہِ کینٛہہ کامہِ چھُ امام انجام دِوان۔ یِمن منٛز مُہِم تر کٲم، سُہ چھُ انان شاگردن، یِمن چھُ غلام بناوان، یِمن چھُ تربیت کران، یِمن چھُ معارف اہل بیت آپراوان، امہِ پتہٕ چھُکھ آزاد کران، گٔژھِو نیٖرِو۔ مولا گژھو کوٚت؟ تِمن علاقن منٛز گٔژھِو ییٚتہِ سٲنۍ دوستدار بسان، ییٚتہِ سٲنۍ مانن وٲلۍ چھِ، ییٚتہِ بٔڑِ بب سُنٛد اُمتی چھِ، تِمن تام واتنٲیِو پیغام۔ کیازِ یِم ہا چھِ عاشوراہن امہِ عنوانہٕ تھٲومٕتۍ، گویا سورُے دیٖن و ایمان و اسلام چھُ ختم۔ یِمن ؤنِو نہ، اکھ فرزند عاشورا چھُ حیاتس منٛز، سُہ چھُ اکھ زندگی گُزاران، تٔمۍ سُنٛد پیغام چھُ یِتھ کٔنۍ۔ تربیت۔ دوٚیِم، مناجات۔ یِمنٕے مناجاتن منٛز امام زین العابدین علیہ السلام وقتہٕ کٮ۪ن یزیدن سۭتۍ چھُ اظہار بیزٲری تہِ کران۔ یِمنٕے دعان منٛز یِم یا اللہ سۭتۍ شروع چھُ گژھان، اللہم سۭتۍ شروع چھُ گژھان، مگر ییٚمہِ ساتہٕ انسان تُلان چھُ، اتہِ چھُ وٕچھان پانے، یعنی امام چھُ تِم جملات فرماوان یہِ چھُ ہُمِس مجاہد سٕنٛدِ کھۄتہٕ، شمشیر کھۄتہٕ واریاہ سخت۔ گویا امام تعلیٖم دِوان، سٲنۍ مانن وٲلۍ ہر زمانس منٛز یُس کیفیت آسہِ، یِم چھِ اَمے زمان کیو تقاضو حسابہٕ، یِم چھِ حسینیت تہٕ دیٖنس تہِ رٲچھ کران، یِم چھِ مد مقابل یزیدی تفکرس تہِ نیست نابود۔ کُنہِ ساتہٕ شمشیر، کُنہِ ساتہٕ زبان، کُنہِ ساتہٕ سیرت، کُنہِ ساتہٕ کردار، کُنہِ ساتہٕ ودُن فقط، کُنہِ ساتہٕ ودُن فقط۔ یعنی امام زین العابدین علیہ الصلوۃ والسلام، یُس أسۍ اکثر مصائبن منٛز بیان چھِ کران، ییٚمۍ یِمن 34 ؤرین لگاتار بکا کوٚر، ودُن۔ اما کٲنٛسہِ ووٚن نہٕ یہِ ودُن اوس کمزوری، امامت گٔے کمزور، دیٖن گوٚو کمزور، پیغام عاشورہ رُکیو۔ نہ، کیازِ یہِ اوس سُہ ودُن یتھ ودنس منٛز خود انقلاب اوس موجود۔ یہِ اوس سُہ عزادٲری یتھ عزادٲری منٛز خود بخود پیروی ٲس گژھان دیٖنِ خدایس اور اظہار بیزٲری ٲس گژھان وقتہٕ کٮ۪ن۔ امام علیہ الصلوۃ والسلام چھُ گویا اکھ سیرت دِوان ہٲوِتھ۔ یعنی تۄہہِ ہا وٕچھِو سانیو عزادارو اکھ معرکہٕ ییٚمہِ نہٕ کائنات وۄنۍ شاید تصورٕے آسن کوٚرمُت کہِ فرزند پیغمبری دعوت کٔرِتھ اننہٕ، امہِ پتہٕ یِیَس آب بنٛد کرنہٕ، امہِ پتہٕ یِن اسیٖر کرنہٕ، قتل کرنہٕ، سورُے چیٖز۔ امام چھُ ونان، گویا شاید آسیو نہٕ تصور کوٚرمُت، مگر یہِ تہِ ہوو کائناتن۔ مگر امہِ انقلاب منٛز تہِ درٛاو پیغام لا الہ الا اللہ۔ امے قتل گاہ کِس رنہِ منٛز درٛاو سیرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ امے قتل گاہ کِس رنہِ منٛز درٛاو سُہ پیغام تہٕ سیرت یۄس وۄنۍ تا قیامت باقی اوس۔ یعنی امام چھُ فرمان، گویا ممکن چھُ امہِ کھۄتہٕ حالات بدتر گژھن، مگر راہ کۄس، وتھ کۄس؟ گاہے آسہِ بکا، گاہے آسہِ دعا، گاہے آسہِ عبادت، گاہے آسہِ جہاد بالسیف، شمشیر تُلٕنۍ، گاہے آسہِ وطن پٮ۪ٹھ۔ ییٚمہِ ساتہٕ امام زین العابدین علیہ الصلوۃ والسلام اتھ دربار یزیدس منٛز یِوان چھُ، امہِ پتہٕ وٕچھان چھُ، عجیب چیٖزا چھُ بیان کران۔ فرزند پیغمبر چھُ استاد، آلِ رسول چھُ استاد، مگر یِمن چھِنہٕ ونان، یِمن لُکن یِم أنۍمٕتۍ چھِکھ دعوت کٔرِتھ، سفیٖر و تمام چیٖز، یِم ہا چھِ آلِ رسول، یِم ہا چھِ فرزند پیغمبر، یہِ چھُ ناطقِ قرآن، یہِ چھُ امام زمان۔ نہ، یہِ سوال چھُنہٕ گژھان۔ یِم چھِ خارجی، یِم چھِ باغی۔ امہِ پتہٕ چھُ اکھ یہوٗد نصرٲنۍ وۄتھان، یزیدس سوال کران، دوٚپمَس، یزید، مےٚ وَن تہٕ، یُس یہِ جوانا چھُ، یُس بظاہر کمزور، کمر چھُس ڈۄکیومُت، عمامہٕ روٚستُے چھُ، زنجیرن منٛز چھُ، زخمی حالتس منٛز چھُ، مےٚ وَن تہٕ یِم کم؟ اور یہِ سوال تہِ چھُ یہِ سائل تمہِ ساتہٕ کران، یہِ نصرٲنۍ، ییٚمہِ ساتہٕ وٕچھان چھُ یہِ خطیب دربٲرۍ چھُ امہِ عنوانہٕ گفتگو کران، امہِ عنوانہٕ یزید سٕنٛز مدح سرٲیی کران، امام چھُ اجازت منگان۔ تۄہہِ ووٚنوُ وۄنۍ سورُے، مگر وۄنۍ بوٗزتو سون تہِ، یِم زنجیرن منٛز چھِ آمٕتۍ استاد تھاونہٕ، یِم تۄہہِ اسیٖر أنۍمٕتۍ چھِوکھ کٔرِتھ، یِمن تۄہہِ یوٗتاہ خوف چھُ یِمن نِش، یِمن چھُو پایہِ نازنیٖنن تہِ زنجیٖر تھٲومٕتۍ، ہاں، گُلٮ۪ن تہِ زنجیٖر کٔرمٕتۍ، گردنِ مُبارکس منٛز تہِ زنجیٖر، گویا یِم ما ژلن، فرار ما کرن۔ یزید، ژٕ چھُکھ وٕچھان، مےٚ چھنہٕ حالت، بہٕ ہٮ۪کہٕ نہٕ پنٕنۍ گردنِ مُبارک تھوٚد تہِ تُلِتھ کینٛہہ۔ فرار کرنٕچ چھنہٕ کتھٕے۔ اما مےٚ دِ اجازت، بہٕ تہِ ونہٕ ہا کینٛہہ، بہٕ تہِ ونہٕ ہا پیغام، بہٕ تہِ ونہٕ ہا یِمن لُکن یِم آمٕتۍ چھِ، أسۍ کم چھِ۔ بس سٮ۪ٹھاہ اصرار کٔرِتھ، یزید چھُنہٕ یژھان، زانان چھُ۔ وۄنۍ یزیدس اوس نیٚچوٗ أتی، معاویہ ناو۔ دوٚپنس، باب، أمۍ سُنٛد کیٛاہ؟ یہِ چھُ اسیٖر، یہِ چھُ مظلوٗم، أمِس أسۍ تحراز چھُو تۄہہِ کوٚرمُت، وۄنۍ زن یہِ تہِ کینٛہہ کلامہ کرِ۔ دوٚپنس، اے میانہِ فرزندٕ، ژٕ نہ زانکھ، یِم چھِ آلِ محمد، یِم چھِ فرزند امیر، یِمو چھِ فصاحت، بلاغت، شجاعت، یہِ چھُ یِمو وراثتس منٛز رٔٹمٕژ۔ یِم اگر زبانہٕ یٲژ کھُلاون، سٲنِس تختس چھُ خطرٕ۔ وۄنۍ خلاص دربارس منٛز ہلچل مچوس، بس دِژ وننہٕ۔ اگر ژےٚ پنُن پان باسان چھُ کٕہٕنۍ چیٖز چھُنہٕ، یہِ چھُ اسیٖر، یہِ چھُ خارجی، امام علیہ الصلوۃ والسلام چھُ وۄنۍ یِوان۔ یہِ بظاہر اسیٖری منٛز، مگر کلام کیٛاہ چھُ فرماوان؟ ایھا الناس، تمام لُکن، اے لُکو، یہِ زٲنِو، تۄہہِ بوٗزوٕ، أسۍ چھِ خٲرجی تہِ، أسۍ چھِ باغی تہِ۔ اَسہِ چھُ نعوذ باللہ یِہنٛدِس تصورس منٛز غلطی تہِ کٔرمٕژ۔ مگر بہٕ وَنو تۄہہِ، أسۍ کم چھِ یِم ییٚتٮ۪ن اسیٖری ہٕنٛدِس لباسس منٛز اِستاد۔ فرماوان چھُکھ، "أعطينا ستا"، أسۍ چھِ تتھ خاندانس سۭتۍ تعلق تھاوان، یِمن شےٚ چیٖز چھِ آمٕتۍ عطا کرنہٕ۔ "وفضلنا بسبع"، اور ستن چیٖزن پٮ۪ٹھ چھِ اسہِ آمٕژ فضیلت۔ ییٚلہِ امامن یہِ کلام لوگ شروع کرُن، یزیدس توٚر فکرِ، وۄنۍ چھُنہٕ مےٚ بچن پایہ کُنہِ طریٖقہٕ کینٛہہ، کیازِ وۄنۍ چھُ خاندان رسالت قرآن ناطق کلام کران۔ فرمونکھ، لُکو، تۄہہِ بوٗزوٕ خٲرجی، مگر أسۍ چھِ تِم خارجی۔ "أعطينا العلم"، أسۍ چھِ تِم یِمن شےٚ چیٖز چھِ آمٕتۍ عطا۔ یہِ چھُنہٕ دُنیہکیو لُکو دِتمٕتۍ کینٛہہ، یہِ چھُنہٕ جنگ جدال سۭتۍ اَسہِ حٲصِل کوٚرمُت، بلکہِ یہِ چھُ اَسہِ آمُت عطا کرنہٕ از طرف پروردگار عالم۔ شاید لُکھ ونان وۄنۍ، یابن رسول اللہ صلی اللہ علیہ وآلہ، ؤنِو کم چیٖز؟ "أعطينا العلم"، أسۍ چھِ تِم، یہِ تُہۍ وٕچھان چھِو اسیٖری ہٕنٛدِس لباسس منٛز، اَسہِ چھُ آمُت علم عطا کرنہٕ۔ اور یہِ چھُ سُہ علم، یتھ علمس نہٕ کُنہِ جایہِ حد حدوٗد چھُ موجوٗد، یتھ نہٕ کُنہِ جایہِ، یِم چھِ ماضی تہِ ونو، حال تہِ ونو، آیندٕ تہِ۔ أسۍ چھِ خۄداے سٕنٛدِ علمُک خزانہٕ، مخزن۔ والحلم، علم یوت چھُنہٕ کینٛہہ، اَسہِ چھُ آمُت دوٚیِم چیٖز عطا کرنہٕ، سُہ چھُ حلم، بُردبٲری۔ أسۍ چھِنہٕ کتھے یٲژ کران کینٛہہ، أسۍ چھِنہٕ دعویٰ یٲتۍ کران کینٛہہ، بلکہِ أسۍ چھِ علمس سۭتۍ بُردبٲری تہِ ہاوان۔ سٲنِس کلامس منٛز، وۄتھنس منٛز، بیہنس منٛز، یعنی گویا امام علیہ السلام فرمٲیش کران، یِم اسہِ سۭتۍ ملحق کرن پنُن پان، تِمن منٛز گژھن یِم خصوٗصیت آسٕنۍ۔ عزادار ہیٚکہِ نہٕ لوٚت ٲسِتھ، عزادار ہیٚکہِ نہٕ بے ادب ٲسِتھ، عزادار چھُ بُردبار آسان۔ کیازِ یہِ چھُ مہمان فاطمہ زہرا سلام۔ والحلم والسماحہ، اسہِ چھُ آمُت تِم چیٖز عطا کرنہٕ، والفصاحہ والشجاعہ، سماحت، شجاعت، فصاحت، یہِ نہ تُہۍ کُنے جایہِ وٕچھِو۔ امہِ پتہٕ مُہِم چیٖز، والمحبۃ فی قلوب المؤمنین۔ اے لُکو، مُمکِن چھُ دُنیہٕکۍ پادشاہ کرن تمام چیٖز، روبہٕ دب تھاوان، تمام چیٖز تھاوان، یِم لُکھ گژھن سٲنۍ پیروی کرٕنۍ۔ اسہِ آو علم تہِ عطا کرنہٕ، فصاحت تہِ، بلاغت تہِ، شجاعت تہِ۔ مگر لُکو، یہِ زٲنِو، أسۍ یِم ییٚتٮ۪ن اِستاد چھِ، أسۍ چھِ تتھ خاندانس سۭتۍ تعلق تھاوان، یِمن یہِ خصوٗصیت چھِ آمٕژ عطا کرنہٕ کہِ خۄدایَن چھُ، پروردگار عالمن چھُ سون محبت مؤمنیٖنن ہٕنٛدٮ۪ن دِلن منٛز برقرار تھوٚومُت۔ صلی اللہ۔ امام چھُ اتٮ۪ن قید انان۔ شروع کرُن ایھا الناس، لُکو، مگر یہِ سیم صفت کیٛاہ ووٚنُن؟ کہِ پروردگار عالمن چھُ سون محبت تھوٚومُت مؤمنیٖنن ہٕنٛدٮ۪ن دِلن منٛز۔ یعنی أسۍ کتھ تہِ حالتس منٛز آسو، أسۍ شہیٖد یِمو کرنہٕ، أسۍ زندانن منٛز یِمو تھاونہٕ، أسۍ اسیٖر آسو، لُکھ چھِ توتہِ اسہِ سۭتۍ اظہار محبت، اظہار عقیدت کران۔ یہِ ہیٚکہِ نہٕ دِلن ہٕنٛدِ، یِمن مؤمنیٖنن ہٕنٛدِ دِلن منٛز ختم گٔژھِتھ۔ اگرچہ یُس یہِ تختس پٮ۪ٹھ تخت و تاراج سنبھٲلِتھ تمام چیٖز چھُ کٔرِتھ، یہِ امہِ کھۄتہٕ کوٗشش کرِ، لُکن ہٕنٛدٮ۪ن دِلن منٛز گژھِ أمۍ سُنٛد محبت پٲدٕ گژھُن، یہِ چھُ برخلاف سنت پروردگار۔ اور تاریخ چھُ وٕنکیٚس گوٲہی دِوان۔ یعنی ییٚمۍ سورُے کوٚر، ییٚمِچ حکوٗمت 40 ؤرین ٲس، امہِ عنوان کہِ یہِ لُکن محبت گژھِ دِلن منٛز نیرُن، أتھۍ دربارس منٛز، أتھۍ شامس منٛز، یِموٕے ممبرو پٮ۪ٹھ، جمعہن پٮ۪ٹھ سب امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام ٲسۍ انجام دِوان۔ یہِ پروپیگنڈا ٲسۍ کران۔ یُس تُہۍ علی وٕچھان چھِوَن، یہِ علی چھُنہٕ نعوذ باللہ مسجد کُن تہِ گژھان، یہِ چھُنہٕ نماز تہِ پران۔ امہِ عنوان پروپیگنڈا۔ کیازِ؟ تاکہِ یہِ صفت گژھِ اسہِ کُن، لوٗکھ گژھن ونٕنۍ، یِمے چھِ دیندار، یِمے چھِ حقیقی محافظ اسلام۔ اما امام زین العابدین علیہ السلام فرمٲیش کران، دوٚپنکھ، یہِ چھُ سۄ صفت اسہِ، یۄس لُکن ہٕنٛدٮ۪ن دِلن منٛز سون محبت چھُ۔ یہِ محبت وٕچھنس۔ دوٚپمس، یِمن تہِ علم، اسہِ تہِ علم۔ سوال کٔرِو، یِہٕنٛز زندگی تہِ، یِمن تہِ سائل یِوان، یِم چھِ زرٕ زراعت دِوان، یِم چھِ حکوٗمت دِوان، لالچ دِوان، طمع دِوان، مگر درِ اہلِ بیتٕچ خصوٗصیت، یُس یی، أمِس چھُ معموٗلی چیٖز یِوان عطا کرنہٕ۔ یہِ چھُ اَمے معموٗلی چیٖزٕ سۭتۍ دُنیا تہِ آباد کران، آخرت تہِ آباد۔ اَتہِ چھُنہٕ میلان زرٕ زیورات ظٲہِرن کینٛہہ۔ یَتھ علمس پٮ۪ٹھ تاریخ نقل چھُ کران شیخ صدوق رضوان اللہ تعالیٰ علیہ۔ ییٚمہِ ساتہٕ اکھ دوستدار آو، سائل فقیٖر اوس، کیٛازِ اوسُکھ پَے سٲنۍ عقیٖدت کوٚتن تام چھُ؟ یعنی تاریخ چھُ یوٗتاہ لیکھان، محبتُک اظہار ٲسۍ اَمہِ عنوانہِ مومنیٖن کران۔ اگر معموٗلی چیٖز گرن منٛز ختم اوسُکھ گژھان، یِم ٲسۍ یِوان درِ اہلِ بیتس پٮ۪ٹھ۔ اَمہِ پتہٕ ٲسۍ سوال کران، یابنَ رسول اللہ، مےٚ نہ حض فلٲنۍ چیٖز کِہیٖنۍ۔ ییٚمہِ ساتہٕ یہِ سائل آو، یابنَ رسول اللہ، دوٚپنَس، وَن دوستدار، کیٛاہ دٔلیٖل؟ دوٚپنَس، فقرس منٛز چھُس مُبتلا، کِہیٖنۍ چھُم۔ وۄنۍ امامن ترٲو نظر، اَمہِ پتہٕ لوٚگ امام زین العابدین زار زار ودنہِ۔ سائلن کوٚر سوال، مولا، ودان کیٛازِ چھُو؟ زار زار ودان کیٛازِ چھُو؟ دوٚپنَس، اکھ محب اہلِ بیت یی سوال کرنہِ، یہِ منگہِ کینٛہہ، مگر ودان چھُس اوے، أمِس چھُم نہٕ وٕنکیٚس دِنہٕ خٲطرٕ، عطا کرنہٕ چھُم نہٕ۔ أمِس چھُ اُمید میٲنِس دروازس، مگر مےٚ چھُنہٕ۔ دپان، یِہے خبر وٲژ أکِس دُشمنِ اہلِ بیتس کہِ امامن اوس سائل آمُت، مگر أمِس امامس اوس نہٕ یِم صفت ٲس۔ یِمے چھِ تِمے، یِم چھِ ونان، اسہِ چھُ علم، اسہِ چھُ علمِ لدنی، اسہِ چھُ وساطت، اسہِ چھُ مخزن، أسۍ چھِ وساطت کران تمام چیٖز۔ تیٚلہِ کیٛازِ اوسوٕ تُہُنٛد امام وۄنۍ زار زار گویا پام دِژٕن؟ دپان، یہِ دوستدار آو خدمت امام زین، دوٚپنَس، مولا، بہٕ حض چھُس زانان، تۄہہِ چھُ دُنیاہَس دَکہٕ دیُتمُت، تۄہہِ اوس نہٕ کینٛہہ، مگر أمۍ دُشمنن دِژٕم پام۔ یہِ لٔجِم دِلس۔ یہِ ونیا اہلِ بیتن ہٕنٛدِس دروازس پٮ۪ٹھ میلیو نہٕ تۄہہِ کینٛہہ۔ امامن کوٚر خٲدمس آلو، دوٚپنَس، خادم، اتہِ چھِ تِم زٕ کۄرسہٕ نان، تِم ان یوٗرۍ۔ خادم آو، دوٚپنَس، رٹھ دوستدار، خۄدا کری ژےٚ ییٚمے سۭتۍ چٲنِس مُشکِلس۔ وۄنۍ دوستدار درٛاو، یُتھُے نظر کٔرٕن، شکس منٛز پیوٚو۔ اتہِ وٕچھن دَرِ ژۄچہِ کھنٛجہِ، یِم نہٕ پھٕٹان تہِ۔ پننہِ جایہِ گوٚس خیال، مےٚ کریو امامس کیٛاہ تام چیٖز عرض، مگر یتھ چیٖزس کیٛاہ کرٕ بہٕ؟ اولادن دِما، پانس کھٮ۪ما، کُس چیٖز مےٚ قرض چھُم، یہِ گژھم نہٕ قرض ادا۔ پکان چھُ بازرس منٛز، اتہِ پیٚیس نظر، أکِس جایہِ چھُ گاڈٕ کٕنن وول۔ أمِس چھِ اکھ دۄدریمٕژ گاڈا، ہوٚچھمٕژ گاڈ پتھر۔ دوٚپنس، اے گاڈٕ کٕنن والہِ، ژےٚ نہ لگہِ کٕنی نہٕ، وۄنۍ ہیٚیی نہٕ یہِ گاڈ۔ ول ژٕ دِ مےٚ یہِ گاڈ، بہٕ دِمے ژےٚ ییٚمہِ منٛز ژۄچہِ ہنا اکھ، ژٕ تہِ کھٮ۪کھ، ژٕ تہِ آسکھ صُبحٕکۍ پٮ۪ٹھٕ۔ دوٚپنس، آ، یتھ چھُنہٕ خریٖدارا کینٛہہ، یہِ چھُ مۄکلیومُت مال، رٹھ سا، یہِ گٔے ژےٚ، دِ سا ژوٚٹ۔ ژوٚٹ رٔٹٕن، گاڈ تُجِن۔ یُتھُے گاڈ تُجِن، اکھ ژوٚٹ ہٮ۪تھ چھُ وۄنۍ پکان۔ پکان پکان چھُ، اتہِ ووت دُکاندارس، أمِس وُچھُن، یہِ چھُ نوٗن کٕنان۔ أمِس وُچھُن، نوٗنا چھُ پتھر پیومُت، اتھ چھُنہٕ خریٖدارا۔ دوٚپنس، جناب، ژےٚ چھُے بازر وۄنۍ وٹُن، ژےٚ چھُے گرٕ گژھُن، ژٕ دِ امہِ منٛز مےٚ نوٗنہٕ رژھا کینٛہہ، مےٚ چھُے گاڈا أنمٕژ، بہٕ کھٮ۪مہٕ اہل و عیالس سۭتۍ أتھۍ سۭتۍ یہِ پنُن غذا، تاکہِ میانٮ۪ن بچن گژھِ شِکم سیر۔ بہٕ دِمے اتھ بدلہٕ ژےٚ یہِ ژۄچہِ کھنٛڈا۔ ژوٚٹ دِژنس، نوٗن تُلُن۔ واپس یُتھُے گرٕ ووت، اتہِ لوگ وۄنۍ گاڈ شیرنہِ۔ یِمن بچن لوگُن پنٕنۍ کِنۍ تسلی دیُن، ؤلِو مےٚ چھُ کیٛاہ تام ہوٚچھمٕژ گاڈ چھِ۔ یُتھُے اتھ ژوٚٹُن یہِ شِکم، اتہِ وٕچھُن جواہرات نیران۔ صلی اللہ علیہ۔ اتہِ وٕچھُن ہیٖرو جواہرات نیران۔ خۄشحال گوٚو، مسروٗر گوٚو، اہل و عیال اوٚنُن۔ وۄنۍ چھُنہٕ تران فِکرے۔ یعنی یابنَ رسول اللہ، امہِ ذٔریعہٕ کوٚرتھ ژےٚ میون مُشکِل۔ تصورٕے، بہٕ گٔیوس شکس منٛز، امامن دِژم زٕ ژۄچہِ کھنٛڈ۔ دپان، ییٚمہِ ساتہٕ یہِ چیٖز روٚٹُن، تان وۄنۍ ہیٚژٕن تیٲری کرٕنۍ کھٮ۪نٕچ، اتہِ گوٚو دۄکُل باب، دروازس گوٚو دۄکُل باب۔ اتہِ وٕچھِن یِمے دۄنوَے، گاڈٕ کٕنن وول تہِ آمُت، یہِ نوٗن کٕنن وول تہِ آمُت۔ أمِس گوٚو پننہِ جایہِ شک، یہِ ما آیہِ مےٚ یہِ واپس دِنہٕ؟ مےٚ ہیٚژیو یِمن شُرٮ۪ن خٲطرٕ تیار کرُن، بہٕ کیٛاہ؟ دوٚپنس، جناب، کیٛاہ سا دٔلیٖل؟ دوٚپنس، جناب، ژےٚ تہِ دیُتُے اَسہِ وۄنۍ گاڈ، مےٚ بخشُے ژےٚ۔ اَسہِ کَرے سٮ۪ٹھاہ کوٗشِش یہِ ژوٚٹ کھٮ۪نَس، مگر یہِ آیہِ نہٕ کھٮ۪نہٕ، یہِ آیہِ نہٕ کھٮ۪نہٕ کینٛہہ۔ لہذا یہِ رَٹھ ژٕ واپس، ہۄ گاڈ تہِ گٔیے۔ یہِ نوٗن کٕنَن وول تہِ اَمے عنوان یِوان۔ دوٚپنَس، جناب، مےٚ تہِ کَرے کوٗشِش سٮ۪ٹھاہ، مگر یہِ آیہِ نہٕ کٲنٛسے اَسہِ اہل و عیالَس کھٮ۪نہٕ۔ ژٕ رَٹھ یہِ واپس، مےٚ بخشُے ہُہ نوٗن ژےٚ۔ دَپان، یُتھُے یِم ژۄچہِ زٕ رَٹن واپس، تعجبس منٛز چھُ، حیران چھُ، یہِ کیٛاہ دٔلیٖلا؟ ہورٕ اوٚنُن ہیٖرو جواہرات، اتھ آو قۭمت، قرض کوٚرُن ادا۔ تان گوٚو بیٚیہِ دق الباب۔ یعنی بیٚیہِ دروازس پٮ۪ٹھ درٛاو، اتہِ وٕچھُن خادم امام زین العابدین سُنٛد۔ وَن سا کیٛاہ دٔلیٖلا؟ دوٚپنَس، امام چھُے فرماوان، تِم کۄرسِنان زٕ دِ واپس۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، امامن فرموو، یِم ہٮ۪کن نہٕ اسہِ اہلِ بیتو ورٲے کانٛہہ تناول کٔرِتھ۔ دوٚپنَس، مگر سائل، یہِ تھٲیزِ اطمینان، یہِ چھُ سۄے برکتٕچ ژوٚٹ، برکت چہِ دروازٕ پٮ۪ٹھ، برکت کہِ گرٕ منٛز درٛامٕژ، ییٚمہِ أکِس گاڈٕ وٲلِس تہِ مُشکِل آسان کوٚر، أکِس فقیٖرس تہِ مُشکِل آسان کوٚر، أکِس قرض دار سُنٛد قرض تہِ ادا کوٚر، امہِ پتہٕ ووت بیٚیہِ یِمے ژۄچہِ پننِس مٲلکس نِش واپس۔ یتھ ژۄچہِ چھُ خطاب کران، اے ژوٚٹ، ژٕ کۭژاہ بابرکت، یتھ فقط ناو چھُ لوٚگمُت امام زین ال درِ اہلِ بیتُک۔ بظاہر دُنیاہس منٛز نہٕ کٕہٕنۍ قۭمت، دُنیا وٕچھان بیٚیہِ نظرِ، مگر امامن دیُت ہٲوِتھ، اسہِ حض چھُ سُہ علم۔ اگر تۄہہِ دُنیا پامہٕ دی، تیٚلہِ کیٛازِ چھُو نہٕ یِوان بچاونہِ؟ اسہِ دِژٕکھ نا اوترٕ پٮ۪ٹھ تہِ پامہٕ، ییٚلہِ نائب امام شہید کوٚرُکھ۔ اگر تُہۍ ونان چھِو، اسہِ چھُ حسین علیہ السلام، اسہِ چھُ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، تیٚلہِ کیٛازِ آو نہٕ بچاونہٕ؟ یہِ شہادت کیٛازِ؟ یِم تمام چیٖز کیٛاہ؟ امامن دیُت یِہوٚے پیغام۔ عزادارو، محبو، منتظرو، یہِ نا دشمن سٕنٛدِ یِمن پامن ٲسِو کن تھاوان۔ تۄہہِ چھُ رٲبطہٕ اسہِ سۭتۍ۔ ولہٕ وٕچھو، ییٚمۍ تۄہہِ دُنیاہن پامہٕ دِژو، تُہۍ وٕچھزیو وۄنۍ أمۍ سُنٛد جنازٕ کمہِ شان و شوکت وۄتھِ۔ ییٚمِس بظاہر دُنیاہن ووٚن مظلوم، 4 رٮ۪تن پیوس پیارُن تشییع خٲطرٕ، مدفن خٲطرٕ، مگر کمہِ عنوانہٕ گٔے جمع؟ یعنی یہِ جنازٕ تہِ چھُ پارٕ پارٕ بدن یوٗتاہ بابرکت بنان، یُس کرور بدن لُکن چھُ انان پانس أنٛدۍ أنٛدۍ جمع۔ فرموونس، المحبت فی قلوب المؤمنین، اسہِ چھُ عطا آمُت کرنہٕ محبت۔ یُس اسہِ سۭتۍ رشتہٕ قائم کرِ، یُس پکہِ اتھ وتہِ پٮ۪ٹھ، خدا تہِ چھُ تٔمۍ سُنٛد محبت لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ اربعین برونٛٹھٕے اکھ اربعین گوٚو اور دُنیاہس میلیو جواب۔ یِم درِ امام حسینس پٮ۪ٹھ یِن، جان و مال فدا کرن، پیروی کرن، تِہُنٛد حشر و نشر چھُ امے شان و شوکت سان آسان، امے شان و شوکت سان آسان۔ امام چھُ امہِ پتہٕ فرمٲیش کران، اسہِ چھِ آمٕتۍ ستھ چیٖز عطا کرنہٕ۔ فرمونس مولا، کمن چیٖزن فضیلت؟ وفضلنا بأن منا النبی المختار۔ دوٚپنس، یزید، ژٕ چھُکھا پنٕنۍ معرفی یِمن کرناوان؟ پنٕنۍ حکوٗمت، پنٕنۍ پادشاہت، پنٕنۍ تمام چیٖز۔ مگر لُکو، یہِ زٲنِو، یِم أسۍ اسیرن منٛز، زنجیرن منٛز کھڑا چھِ، اسے منٛز چھُ آمُت نبی آخر الزمان جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم منتخب کرنہٕ۔ صلی اللہ علیہ۔ ومنا الصدیق، اسے منٛز چھُ صدیق اکبر امیر المومنین علیہ الصلوۃ والسلام۔ ومنا الطیار، اسے منٛز چھُ جعفر طیار علیہ الصلوۃ والسلام۔ یہِ وَنی ژےٚ پنُن حکوٗمت، أسۍ وَنو أسۍ کم چھِ۔ یعنی دوستدارس ونان، دوستدار، ییٚمہِ ساتہٕ ژےٚ پنٕنۍ معرفی آسی کرناوٕنۍ پہچان، ژٕ ٲسۍ زِ ونان، مےٚ کمن سۭتۍ چھُ رشتہٕ قائم، بہٕ کمن پتہٕ پتہٕ چھُس پکان، بہٕ کمن ہٕنٛز پیروی چھُس کران۔ ومنا اسد اللہ، اور اسے منٛز چھُ اسد خدا، شیر خدا، واسد الرسول، بیٚیہِ رسول خداے سُنٛد شیر۔ ومنا سبطا هذه الامة، اسے منٛز چھِ تِم ییٚمہِ اُمتٕکۍ سبطے نبی رحمہ، سید شباب اہل۔ من عرفنی فقد عرفنی۔ امہِ پتہٕ چھُ امام کران لُکن خطاب، یُس مےٚ زانان چھُ، سُہ زٲنِن، یعنی سُہ چھُ زانان۔ ومن لم یعرفنی، یُس نہٕ مےٚ زانان چھُ، یُس وُنہِ أتھۍ پروپیگنڈاہس منٛز چھُ، ہاں، سُہ زٲنِن مےٚ حسبی طور تہِ، نسبی طور تہِ۔ امام علیہ الصلوۃ والسلام چھُ فرماوان، سُہ زٲنِن مےٚ، یعنی بہٕ چھُس فرزند پیغمبر، بہٕ چھُس فرزند سید الشہداء، بہٕ چھُس نہٕ فرزند ظٲہری طور، حسب تہٕ نسبی طور۔ مولا کیازِ؟ دوٚپنکھ، یِم چھِ ونان، أسۍ چھِ حاکم، أسۍ چھِ مُسلمانن زِٹھۍ۔ مگر مومنو، تۄہہِ ییٚلہِ پرٛژھان آسن، تُہۍ کٔمِس امامس گٔمٕتۍ آز ودنہِ عزادٲری کرنہِ؟ تٔمِس امامس، ییٚمۍ ووٚن، "انا ابنۃ مکہ"، بہٕ چھُس مکُک، خانہ کعبُک فرزند، بہٕ چھُس مناہُک فرزند، یعنی حضرت ابراہیم خلیل، بہٕ چھُس صفا و مرواہُک فرزند، میون رشتہٕ چھُ جناب ہاجرہس سۭتۍ۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمِس ذوالفقار آیہِ عطا۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ سُنٛد شریعت آو ٲخری شریعت مقرر کرنہٕ، یُس ٲخری پیغمبر آو منتخب کرنہٕ۔ یِم تمام فضیلت چھُ امام بیان کران۔ یعنی معرفی اگر ژےٚ وننے وۄنۍ محب، عزادار، یعنی ژٕ چھُکھ تِمن، یِمن واسطہٕ چھُ خانہ کعبس سۭتۍ۔ خانہ کعبہٕ نہ اتھ چار دیوٲری سۭتۍ۔ یعنی میون زیادٕ چھُ سُہ، ییٚمِس برونٛہہ نہٕ زانٛہہ کعبس منٛز زامُت کانٛہہ، نہ زیٚیہِ کانٛہہ۔ امام چھُ امہِ عنوانہٕ معرفی کران۔ یہِ خطبہٕ کیٛاہ حض دِوان؟ یعنی یِم سٲری چھِ وۄنۍ دربارس منٛز بِہِتھ، یِم چھِ امامس نظر کران۔ یِہوٚے یہوٗد نصرٲنۍ چھُ وۄتھان، دوٚپنس، یزید پلید، ژٕے اوسُکھ ونان مےٚ چھِ کم تام خٲرجی قتل کٔرمٕتۍ، یِمے چھِ اسیٖر۔ آیا یہِ چھا امام حسینُن فرزند؟ دوٚپنس، آ۔ دوٚپنس، یہِ چھا سُے حسین یُس فرزند فاطمہ زہرا چھُ؟ دوٚپنس، آ، یہِ چھُ سُے۔ دوٚپنس، یہِ چھا سۄے فاطمہ زہرا علیہ السلام یۄس تُہنٛدِس پیغمبرس کُنی کوٗر چھِ؟ دوٚپنس، آ، یہِ چھُ سُے پیغمبر۔ دوٚپنس، حیف ٲسِن یزید تۄہہِ پٮ۪ٹھ۔ أسۍ چھِ وٕنکیٚس تمنا کران یہوٗد نصرٲنۍ، اَسہِ آسہِ نا جناب موسیٰ سٕنٛدِ کُنہِ ذُریت منٛز اکھ نفر موجود، أسۍ کرہو تٔمِس احترام، عزت، اکرام، تمام چیٖز۔ مگر تۄہہِ چھِو ونان آلِ پیغمبر یِتھ کٔنۍ أنۍمٕتۍ اسیٖر، ہلچل مچو، انقلاب آو۔ یِہوٚے انقلاب بنیو سبب یزید تہٕ یزیدی تفکرس یُس گۄڈنیُک زوال آو، أتی آو أمۍ سٕنٛدسٕے دربارس منٛز۔ اور ببرکت امام زین، یعنی مؤمنن دیُتُن تا قیامت قوت۔ عزادارو سانیو، پنُن پان گٔنٛزرٲوزیو نہٕ کم کینٛہہ، لۄژر دیٖزیو نہٕ۔ تُہۍ ہیٚکِو پننہِ زبانہِ سۭتۍ وقتہٕ کٮ۪ن یزیدن ہٕنٛدۍ تختہٕ الٹہٕ کٔرِتھ۔ تۄہہِ چھُ سُہ طاقت، ہمت، ببرکت ولایت محمد و آل محمد علیہم السلام۔ یپٲرۍ یپٲرۍ پٔکِو، ذکرِ عزا کٔرِو، سانٮ۪ن اجدادن ہُنٛد ذکر کٔرِو، اتھ علاقس، تمام کائناتس گژھِ انقلاب، انقلاب گژھِ۔ امام چھُ اوے معرفی کران۔ رہبر شہید رضوان اللہ تعالیٰ علیہ، تہنٛدِس روحس مقدسس سوٗزِو بلند اکھ صلوات۔ فرماوان، اگر أسۍ دوران امام زین العابدین علیہ السلام ییٚمہِ پتہٕ مدینہ چھُ یِوان واپس، أسۍ یژھو تشبیہ اتھ کرٕنۍ اتھ دورس۔ یہِ چھُ علنی طور دوران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ شبیہ۔ مگر کتھ دورس؟ یُس مکس منٛز چھُ پیغمبر دعوت اسلام شروع، خطرات چھُ، مختلف اذیت و آزار چھُ، تمام چیٖز چھُ، ژوٗرِ ژوٗرِ چھُ دِوان دعوت توحید۔ فرماو، یِہوٚے دور اوس کمن ہُنٛد؟ دوران امام زین، نہ چھُ ممبر، نہ چھُ محراب، نہ چھُ کُنہِ جایہِ کانٛہہ ظٲہری طور۔ امام ژوٗرِ ژوٗرِ یِمن پیغام واتناوان۔ عاشورہ کیٛاہ گوٚو، کربلا کیٛاہ گوٚو، بابہٕ سٕنٛز وصیت کیٛاہ ٲس، مناجاتو ذٔریعہٕ، مختلف چیٖزو ذٔریعہٕ۔ یعنی یِتھ کٔنۍ پیغمبر چھُ أکِس معاشرس انان جمع، اکھ نفر گژھان جمع، لا الہ الا اللہ پران، زٕ نفر، پتہٕ واتان تعداد أکِس جماعتس منٛز، یِمن اذیت و آزار واتناوان۔ یان بوزان یِمو چھُ کلمہ توحید جٲری۔ امہِ پتہٕ ووت یہِ وقت تہِ، دوٚپکھ، نہ، یِم ژھٕنوُکھ مکہ منٛز نٮ۪بر۔ پیغمبر صاحب لولاک ییٖژاہ محنت تُجہِ نا اتھ اسلامس۔ فرمو، امام زین العابدین علیہ الصلوۃ والسلام چھُ یِہوٚے تربیت کران مدینس منٛز۔ یہِ نوٗرِ اسلام یُس پیغمبر طلوع چھُ کران مکس منٛز، یہِ اوس نہٕ فقط مکس خٲطرٕ کینٛہہ، یہِ اوس نہٕ مدینس خٲطرٕ کینٛہہ، بلکہِ یہِ اوس تمام عالم انسانیت۔ ٲخری پیغمبر، ٲخری امت، یِہوٚے آواز پیغمبر چھُ تا قیام قیامت۔ اتھ گژھِ نہٕ کُنہِ جایہِ تبدیلی۔ گویا رہبر شہید فرمٲیش کران، امام زین العابدین علیہ الصلوۃ والسلام سُنٛد یہِ پیغام، یہِ تربیت کرٕنۍ، یہِ اوس اَمے عنوان۔ یعنی لُکھ انٕنۍ جمع کٔرِتھ، لُکھ انٕنۍ نَیہِ سر، امہِ پتہٕ یِمن ونُن سید شہداء کُس چھُ، امیر المؤمنین کُس چھُ، پیغمبر خدا کُس چھُ، عترت اہل بیت کُس چھُ، یِمے چیٖز بیان کران۔ فرماوان یِہوٚے چیٖز، پیغمبر چھُنہٕ علنی کُنہِ جایہِ ونان، ؤلِو بہٕ چھُس تۄہہِ دعوت دِوان، گۄڈٕنیتھ پننٮ۪ن رشتہٕ دارن، اہل و عیالن۔ امام زین العابدین علیہ السلام یِہوٚے تحریٖک چلاوان، بنی ہاشمن سۭتۍ کتھ باتھ کران، کِتھ کٔنۍ چھُ پکُن برونٛہہ کُن۔ محمد حنفیہ چھُ موجود آسان، مختلف چیٖز، یِمن کنیزن، مختلف چیٖزن۔ تعرض نہٕ کُنے جایہِ، شمشیر نہٕ کُنے جایہِ۔ یعنی امام چھُ دِوان ہٲیِتھ، اگر تۄہہِ سانیو عزادارو کانٛہہ زمانہ یی سُہ، ییٚتٮ۪ن نہٕ زبان تہِ دِن کھُلاونہٕ، ییٚتٮ۪ن نہٕ قیام تہِ دِن کرنہٕ، تتٮ۪ن تُہنٛز ذمہ دٲری کیٛاہ؟ تتٮ۪ن چھِ سیرت امام زین، یہِ سیرت کیٛاہ چھِ؟ لۄتہِ لۄتہِ یِیِو دوستدارس ؤنِو، ژےٚ پٮ۪ٹھ کۄس فریضہٕ ذمہ دٲری چھِ۔ أمِس پٔرِو اکھ دُعا، خدا کٔرِن رحمت سانٮ۪ن بزرگان دیٖنن۔ یِمو یہِ روِش ٲس ییٚتہِ تہِ دِژمٕژ کٔشیٖرِ ہٕنٛز تاریٖخ منٛز۔ یعنی اگر نہٕ بجہِ مجالس ٲسۍ گژھان، ذِکِر ٲسۍ گژھان، جلوٗس، مگر کینٛہہ نفر ٲسۍ یِوان أکِس گرس منٛز، امہِ پتہٕ کیٛاہ ٲسۍ کران؟ فقط ٲسۍ حدیث کسا پران۔ حدیث کسا یعنی چٲنۍ اصلی آقا چھِ یِمے پنجتنے۔ امہِ پتہٕ ٲسۍ پران دعائے توسل، یعنی چون زان کہِ ژےٚ چھُ یۄس وصالت در چھے دُنیا آخرت تہِ چھِ یِمے 14۔ امام فرمان ممکن چھُ وقت واتہِ، چٲنۍ سیرت کیٛاہ گژھِ آسٕنۍ؟ نہ ژٕ دپکھ نہ حض جناب بہٕ یِمہٕ توتہِ پننہِ حساب عمل کر۔ دپ نہ، عمل چھِ کرٕنۍ بہٕ سیرت امام زین، اگر عاشورٲیی ونکھ پانس، اگر محب ونکھ پانس، اگر عزادار ونکھ، تیٚلہِ چھُ تٔمِس پتہٕ پتہٕ پکُن ییٚمۍ عاشورہ وُچھمُت چھُ، ییٚمۍ شام غریبا وُچھمُت چھُ، ییٚمۍ کوفہٕ وُچھمُت چھُ، ییٚمۍ شام وُچھمُت چھُ، ییٚمۍ شہداہن ہٕنٛدۍ سر وُچھمُت چھُ۔ امام کُس چیٖز کران؟ یعنی انان جمع کٔرِتھ، تُہۍ گٔژھِو اتھ دورانس منٛز۔ امام چھُ دوران خط، کتابت ذریعہ، مناجات ذریعہ۔ یہِ چھُنہٕ ونان تسلیٖم تہِ گٔژھِو، نہ، تسلیٖم تہِ چھُنہٕ کُنے جایہِ گژھان۔ کیٛازِ زانان چھُ جاسوٗس تپٲرۍ ژۄپٲرۍ آمٕتۍ تھاونہٕ، امام وٕچھِو کم چھِ یِوان امامس، سوال کیٛاہ چھِ کران، مختلف چیٖز۔ مگر اتھ برعکس چھُ امام یہِ کٲم تہِ کران، ییٚتٮ۪ن باسان چھُ زمانہٕ اتھ حکوٗمتس تعرض کرنس، تتٮ۪ن چھُنہٕ وقت غنیمت زٲنِتھ تعرض واپس۔ ییٚمہِ ساتہٕ حاکم وقت اکہِ دۄہ نامہٕ چھُ سوزان امام زین العابدین علیہ الصلوۃ والسلامس، امہِ پتہٕ چھُ امامس گویا ملامت کران، نعوذ باللہ، پام دِوان۔ پام کیٛاہ چھُ؟ دوٚپمَس، یابنَ رسول اللہ صلی اللہ، تُہۍ چھِو ونان أسۍ چھِ صاحب وقار، مگر مےٚ بوٗز تۄہہِ چھِ ٲسمٕژ اکھ کنیز گرس منٛز، سۄ کنیز چھو وۄنۍ آزاد کٔرمٕژ، امہِ پتہٕ چھُو تٔمۍ سٕنٛدِ سۭتۍ نکاح کوٚرمُت۔ یعنی امامن چھِ کنیز آزاد کٔرمٕژ، بندگی منٛز آزاد، امہِ پتہٕ چھُ نکاح أمِس سۭتۍ انجام، شریٖک حیات بناوان۔ ییٚمہِ ساتہٕ امام یہِ نامہٕ چھُ وٕچھان، اتھ چھُ در جواب لیکھان۔ دوٚپنس، اے حاکم وقت، ژٕ چھُکھ اتھ منٛز طنز کران، مگر اتھ منٛز چھُنہٕ کانٛہہ غلط چیٖز۔ یہِ چھُ میٲنۍ بٔڑۍ بابا رسول خداے صلی اللہ علیہ وآلہ وسلم سٕنٛز سیرت روٗزمٕژ کہِ اگر بندگی اکھ بُرٕ چیٖز اوس، یہِ بندگی منٛز کٔر مےٚ یہِ اکھ مستوٗر آزاد، أمِس دیُتُم حقِ زندگی۔ مےٚ دوٚپ، یہِ اورٕ یور وۄنۍ وطن لگہِ، امہِ پتہٕ بنٲوٕم پنٕنۍ شریٖکے، عزت دیُتمس، اکرام دیُتمس۔ یُس تاریخ اسہِ اکھ فلسفہ ونان چھُ، متعدد ازدواج پیغمبر اکرم صلی اللہ علیہ، یعنی تِمن یِمن خاندار ٲسۍ شہید گژھان غزواتن منٛز۔ دوٚپنس، پام چھنہٕ یہِ، پام چھُ یہِ کہِ بہٕ چھُس فرزند امیرل، بہٕ چھُس پکان سیرت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، اور یہِ سیرت چھِ طبقِ فرمان پروردگارے، یہِ چھنہٕ شیطٲنی وسوسن پٮ۪ٹھ۔ ژٕ کر پننٮ۪ن اجدادن نظر، تۄہہِ کر پٮ۪ٹھ چھُ لا الہ الا اللہ جٲری؟ یعنی مےٚ چھُ سلسلہٕ خدایس سۭتۍ رٔلِتھ، بہٕ چھُس نہٕ کُنہِ جایہِ امہِ حبل اللہ منٛز نٮ۪بر نیران۔ ژٕ کر پننِس حالس نظر، ژٕ کر پننِس حالس، یعنی چٲنۍ اجداد کتہِ، تِمو کر ایمان اوٚنمُت، تِمو کر اسلام قبول کوٚرمُت، پتہٕ کر ژٕ سوال مےٚ کُن، ییٚمۍ سٕنٛدِس گرس منٛز اسلام چھُ نٲزِل، محافظت اسلام چھُ گٔمٕژ۔ امام زین العابدین علیہ السلام یِہوٚے سیرت دِوان، یعنی ییٚمہِ ساتہٕ تۄہہِ ونن تُہۍ کتہِ آیِو، تُہۍ دٔپِو أسۍ چھِ تمے کربلا منٛزٕ، نَیہِ سرٕ زِندٕ گٔمٕتۍ، ییٚتٮ۪ن تُہنٛدیو اجدادو یژھیو یہِ سورُے مارٕ دار ختم، اہلِ بیتن ہُنٛد ناو ختم کرُن۔ أسۍ چھِ تَمے کربلا منٛز درٛامٕتۍ۔ أسۍ چھِ تَمے کربلاہٕکۍ لالہٕ زار، یِم از یا حسین کٔرِتھ کائناتس منٛز چھِ بوے دِوان، مُشکہِ عنبر دِوان کائناتس۔ أسۍ چھِ تِمے یِم کائناتس آبِ حیات چھِ بٲگراوان، عزتٕچ وتھ چھِ ہاوان، طاغوت زمانس چھِ کلہٕ نمراوان۔ أسۍ چھِنہٕ تِم یِم کالہٕ آسن أکِس جایہِ سر جُکٲیِتھ، پگاہ آسن بیٚیِس جایہِ سر، بلکہِ اسہِ چھُ افتخار، أسۍ چھِ تِمن اہلِ بیت علیہم الصلوۃ والسلامن سۭتۍ روٗدمٕتۍ، یِمو نہٕ دربارِ یزیدس منٛز تہِ چھُ پنُن سر جُکومُت، پنُن سر چھُکھ نہٕ جُکومُت۔ امام اوے تربیت کران۔ یہِ تربیت کیازِ امہِ عنوان؟ یعنی تُہۍ یِیِو ہر زمانہ وتھ، ییٚتٮ۪ن پوٗرٕ دُنیا کلمہٕ گو یِن، دپان جُکِو، مگر اکھ فرزند امام زین العابدین علیہ السلام گژھِ استاد تۄہہِ۔ یہِ گوٚل ہایہِ تۄہہِ وتھ، کِتھ کٔنۍ چھُ پکُن، پنُن پان دی نہٕ جُکاونہٕ، پنُن منصب دی نہٕ جُکاونہٕ۔ دوٚپُن، یہِ نہ چھُنہٕ میون منصب۔ یعنی عزادار، ییٚتٮ۪ن ژےٚ وَننَے یہِ چھُ محب، یہِ چھُ عزادار، یہِ چھُ عاشوٗرٲیی، یہِ نہ چھُے نہٕ ژےٚ ذٲتی مسلہٕ۔ ژٕ یۄس عمل کرکھ، کلام کرکھ، فعل کرکھ، یہِ چھُ سورُے گژھان بہ منسوب سیدو۔ مےٚ چھُے نہٕ کانٛہہ پانس حق۔ یعنی یِم ٲسۍ سٲری آے مُختٔلِف جایَن۔ اللہ تعالیٰ تھٲیِن سارنٕے ہٕنٛز عزادٲری قبوٗل انشاءاللہ۔ اَسہِ کٔرِن أزکہِ دۄہ کہِ پاسہٕ زیارت امام زین العابدین علیہ السلام نصیب انشاءاللہ۔ یِم یتھ یتھ جایہِ درٛاے، یہِ تصور، یہِ چھُ امام ونان، یہِ تصور کڑ کہِ بہٕ چھُس اکھ نفر، مےٚ یہِ خۄش کرِ، بہٕ کرٕ تہِ۔ ہُہ چھُ بیٛاکھ نفر، مےٚ یہِ خۄش کرِ، بہٕ کرٕ تہِ۔ نہ، امام ونان، عاشورہ یتھ خیمہٕ گاہس منٛز اژُن، اتہِ چھُ اذنِ امام ضروٗری، نمازِ اذنِ امام ضروٗری، وۄتھنس اذنِ امام۔ امام حسین علیہ الصلوۃ والسلام سُنٛد یہِ فرزند، یعنی تربیت کران ظٲہری طور۔ یعنی میانہِ عزادار، عزادارو، یعنی یِیِو نہ فقط آو دۄہ چھُ، دۄہ گُزارو، وۄتھو نیرو واپس، تبرُک ہٮ۪تھ گژھو پننٮ۪ن اہل و عیالس۔ نہ، تبرُک نِکھ یِہوٚے، تبرُک نِکھ یِہوٚے کہِ مےٚ کیٛاہ روٚٹ از خیمہ امام زین ال۔ اگر سُہ چیٖز ہیوٚکُم نِتھ، کامیاب چھُس، کامیاب چھُس۔ کیٛازِ أمۍ فرزند شہیدن ہو حسینی امام زین العابدین سٕنٛدِ نسلہِ منٛز۔ اگر دُنیاہن ہو تۄہہِ جُکُن، مگر مےٚ دِتوٗ دعوت تۄہہِ قیام کرنس۔ دُنیا گوٚو پریشان، أمۍ سۭتۍ سورُے کینٛہہ اوس، مورُکھ تہِ، اہل و عیال تہِ تھووہس نہٕ، تمام چیٖز گٔے ختم۔ مگر یہِ استقامت کیٛازِ؟ یہِ ختم کیٛازِ گوٚو نہٕ؟ وٕنیُک تام یُتھ جنازہ نہٕ وٕچھمُت، 4.5 کرور لُکھ یِن، امہِ پتہٕ گژھن جمع، یِمے واتن اکہِ شہرٕ پتہٕ بیٚیِس شہرس، یِمے واتن اکہِ مُلکہٕ پٮ۪ٹھٕ بیٚیِس مُلکس۔ یِمن کُس دودا یوٗتاہ؟ ییٚتہِ اگر کٲنٛسہِ جوان تہِ آسان موٗدمُت، یہِ تہِ آسان ونان، "جلدی کٔرِو وۄنۍ، کٔرِوُن دفن۔" مگر یِمن کۄس حرارت چھِ یہِ؟ یِم دپان، "نہ، اکوے دۄہ نہٕ کینٛہہ، وُنہِ دِیِو بیٚیہِ تُلون پننٮ۪ن نکھن پٮ۪ٹھ، نژناوون اورٕ یورٕ، دُنیاہس دِمو ہٲیِتھ۔" اچھا، أسۍ چھِ تتھ عاشوراہس سۭتۍ وابستہٕ، یہِ چھُ فرزند امام زین ال۔ تۄہہِ یژھیو وۄنۍ غریٖبانہٕ مرُن، مگر أسۍ دِمو ہٲیِتھ، أسۍ تُلون عزت، شان و شوکت۔ سلام ٲسِن یِمن غیوٗر عزادارن، یِمن کنیزان جناب فاطمہ زہرا علیہ السلام، یِمن علماہن، یِمن مراجع عظامن، یِمن جوانن، یِم ایران و عراق پٮ۪ٹھ یا باقی ممالکو پٮ۪ٹھ وٲتۍ اوٚتن۔ یعنی اکھ عزت دِتُکھ، پیغام دِتُکھ کائناتس۔ اگر کالہٕ ٲسۍ 72، مگر آز چھُ وٕچھان اربعین 2 کرور، 2.5 کرور۔ مگر ییٚمۍ تحریٖکن دیُت عجیٖب، ییٚمۍ دیُت عجیٖب۔ دوٚپُکھ، وٕنیُک تام یہِ ریکارڈا چھُنہٕ وٕچھمُت کینٛہہ۔ اگر ہُمن دپو، یہِ ہسا اوس یِمن پننہِ مُلکُک، مگر عراق کٮ۪ن کیٛاہ گوٚو؟ اسہِ نے اوس نہٕ تصورٕے یہِ۔ یِم یِن نجفس منٛز، کربلائے معلیٰ ہس منٛز، بین الحرمینس منٛز، روضہ جناب ابوالفضل العباس علیہ الصلوۃ والسلامس منٛز، امہِ عنوانہٕ کرن عزادٲری، گویا یِمن چھُ پنُن عزیٖز اکھ کانٛہہ ییٚمہِ دُنیا درٛاو۔ یہِ سۄے تربیت یۄس نسل در نسل اسہِ آیہِ حوالہٕ کرنہٕ۔ یُس اطاعت کرِ، منظم روزِ، پکہِ، کامیٲبی چھِ أمۍ سٕنٛدٮ۪ن قدمن تل پانے یِوان۔ یہِ کامیٲبی وٕچھ، یہِ اعجاز وٕچھ، یہِ شعوٗر وٕچھ۔ کُنہِ جایہِ ووٚنُکھ نہٕ 4.5 کرورن منٛز اتھ ازدحامس منٛز کانٛہہ نفر موٗد۔ کُنہِ جایہِ ووٚنُکھ نہٕ زنہٕ مردن کیٛاہ آسہِ اورٕ یورٕ۔ اکھ وٲتۍ تہران پٮ۪ٹھ، امہِ پتہٕ کٔرٕکھ قُمٕچ زیارت، امہِ پتہٕ وٲتۍ نجف کربلا، کربلا پٮ۪ٹھ مشہد، مشہد پٮ۪ٹھ روٗدۍ یِتھ کٔنۍ پیاران، دوٚپُکھ یوٚتن تام نہٕ أمۍ سُنٛد مرقد وٕچھو، توٚتن تام نیرو نہٕ پننٮ۪ن گرن۔ مگر دُنیاہن دیُت نا ہٲوِتھ ثبوٗت، آے زیارتس پٮ۪ٹھ۔ کُنہِ جایہِ کُنہِ طریٖقُک شور شراب نہٕ، آرام سان نماز پرِتھ، عزادٲری کٔرِتھ، جنازٕ کوٚرُکھ، تشییع کوٚرُکھ، امہِ عنوانہٕ شان و شوکت سان یہِ جنازٕ تُلُکھ۔ گرچہِ پاے ٲسٕکھ أمۍ سُنٛد یہِ ظٲہری بدن نہ چھُنہٕ تمہِ حالتس منٛز۔ مگر دُنیاہس دِتُکھ پیغام، اگر تۄہہِ یہِ امہِ عنوانہٕ شہیٖد کوٚروُن، پارٕ پارٕ بدن اوتم، مگر عزادارو، دُنیہکیو لُکو یہِ زٲنِو، أسۍ دِمو نہٕ تۄہہِ ہٲوِتھ، اسہِ چھُ أمۍ سٕنٛدِ شہادت سۭتۍ نوٚو ہمت۔ یِم شہدا، یِم سٲری اتھ وتہِ پٮ۪ٹھ پکان، یِم چھِ یِہوٚے پیغام دِوان۔ یعنی عزادار، وۄنۍ کر ژٕ تصور، عزادٲری کرُن یعنی شعوٗر انُن پننِس پانس، منظم گژھُن، مرتب بنُن، نظم آسُن۔ ییٚلہِ 4 کرورن منٛز کُنہِ جایہِ کینٛہہ گژھِ نہٕ، ژےٚ عزادار کیٛاہ گژھی 1000 نفر لُکس منٛز؟ مگر ژٕ دِکھ نہٕ دُنیہکٮ۪ن لُکن یہِ پیغام ہٲوِتھ، بہٕ چھُس منظم، مےٚ چھُ نظم، مےٚ چھُ ربط، مےٚ چھُ وقت۔ ییٚلہِ بہٕ یہِ چیٖز ہٮ۪کہٕ عاشورہ تہٕ سیرت امام زین العابدین، یعنی دُنیاہس دیُن ہٲوِتھ پیغام، أسۍ چھِ تِمن امامن پکان، یِم اسیری ہٕنٛدِس لباسس منٛز ٲسۍ، مگر کُنہِ جایہِ ٲسۍ نہٕ اورٕ یورٕ پھیران، یپٲرۍ ظٲلِم پکناوان اوسُکھ، تپٲرۍ ٲسۍ، ییٚتٮ۪ن رُکناوان ٲسۍ، تتٮ۪ن ٲسۍ، ییٚتٮ۪ن پڑاو ترٛاوناوان ٲسۍ، تتٮ۪ن ٲسۍ پڑاو۔ ولو مصیبت اوس، مصیبت ٲسۍ برداشت کران۔ مولا کیٛازِ؟ کیٛازِ یِم گژھن نہٕ پگاہ بیٛاکھ پام دِنۍ۔ اے، یِتھی چھا اہلِ بیتِ رسول آسان؟ یِمن یتھ وتہِ أسۍ یوٗتاہ سفر کڑنٲے، مگر کُنہِ جایہِ ٲسۍ نہٕ یِم سیوٚد پکان۔ عزادارو، آ، یہِ چیٖز اوس گژھان، کُنہِ جایہِ ٲسۍ معصوٗم ؤسۍ پٮ۪وان، کُنہِ جایہِ ٲسۍ معصوٗم ؤسۍ پٮ۪وان، کُنہِ جایہِ ٲسۍ تٲزیانو سۭتۍ بے ہوش گژھان۔ مگر عزادار بے نظمی ہٲو نہٕ کُنہِ جایہِ۔ مگر سٮ۪ٹھاہ دِل چھُنہ تنگ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمۍ سٕے اِمامَس آسان لُکھ آمٕتۍ وَدنہِ۔ پتہٕ وٕچھن یِمے عزادار وقتِ اذان، نہ چھُ مجلس منٛز، نہ چھُ گرس منٛز، یِم چھِ وتن پٮ۪ٹھ رٔٹِتھ ڈوٚکھ دِتھ لبن سۭتۍ سگریٹ چٮ۪وان۔ یہِ چھُنہ تعجب؟ وقتِ اذان، 5 منٹ حض گٔے ژیر، 10 منٹ گٔے ژیر، مگر نماز گُزار کتہِ؟ نماز گُزار وتن پٮ۪ٹھ۔ یِم تٔمۍ سٕے اِمامس آمٕتۍ ودنہِ، یُس اِمام اوس ونان، مےٚ گوٚو شامُک سفر سخت۔ مگر یِم أمِس آمٕتۍ ودنہِ، تِم کتہِ وقتِ نماز؟ تِم وطن ہٕنٛز زیٖنت بٔنِتھ۔ تِم عزادارن، کنیزان جناب زینب کبریٰ علیہ السلام رُکاوٹ بٔنِتھ۔ اگر بہٕ گرِ درٛاس، میٲنۍ جاے چھِ مجلس، میٲنۍ جاے چھِ صفِ نماز۔ تعجب گوٚو مےٚ أتھۍ، یُتھُے أسۍ وقتِ نماز اوس یور پکان، یوٗتاہ کال لوٚگ، کیٛازِ ہورٕ تہِ اذان، یورٕ تہِ اذان۔ مگر عزادار کتٮ۪ن؟ أڑۍ ترٛیشہِ بوتل رٔٹِتھ، أڑۍ بونٮ۪ن سۭتۍ ڈوٚکھ دِتھ، سگریٹ ہٮ۪تھ، أڑۍ مُختٔلِف چیٖزن منٛز۔ أسۍ کُس جواب دِمو أمِس اِمامس، ییٚمِس أسۍ ودنہِ آے، دَپہِ، اے کاش، اَمہِ کھۄتہٕ ٲسِو گرِو بیٖٹھمٕتۍ، مےٚ نہ ٲس نہٕ تُہٕنٛز عزادٲری ضروٗرت۔ رسم بنٲیِو نہ حض، جلدی جلدی مۄکلٲیِو نماز۔ اہن حض، نماز گوٚو ژیر۔ نماز ہٕنٛدیو بڑیو ارکانو جماعتس منٛز چھِ صف گژھان منظم۔ نہ حض جناب، کُنہِ طریٖقہٕ مۄکلٲیتو جلدی، أسۍ یِمو بتہٕ پھوٚلہ کھٮ۪تھ، مسلہٕ گژھِ ختم۔ ییٚمہِ ساتہٕ مےٚ رُکنہِ امام، امام کٔمۍ سٕنٛدِ خٲطرٕ؟ اقتدا کرنہٕ خٲطرٕ۔ امام چھُ مےٚ احکام بیان کران۔ بہٕ چھُس دپان، یبنہ رسول اللہ صلی اللہ علیہ وآلہ، بہٕ چھُس آمُت یور رشتہٕ دارن سونہِ ہانژِ مختلف چیٖزو، بہٕ تہِ کتہِ لگہٕ ہا یور گرمس منٛز۔ ما نماز ہوکُن صفس، نماز گژھِ۔ ییٚلہِ عزادارس یِژھ ذہنیت آسہِ، اتٮ۪ن چھُ پانے یِمن مجالسن فاتحہ۔ پتہٕ چھِ أسۍ ناراض گژھان پننٮ۪ن بزرگانِ دیٖنن۔ کیازِ نہ چھُنہٕ اجازت دِوان مجالسن، جلوسن، مختلف چیٖزن؟ کیازِ ییٚمہِ ساتہٕ یِہوٚے طوفان، ییٚمہِ ساتہٕ مےٚ 30، 40 ؤرین مجالسن منٛز یہِ احساس گوٚو، مےٚ چھا مجلس منٛز وقتِ اذان وتہِ پٮ۪ٹھ روزُن کِنہٕ صفِ نمازس منٛز روزُن؟ بہٕ اگر عزادٲری کرنہِ آس، مُمکِن چھُ گرِ چھُم نیرُن رفع حاجت خٲطرٕ، مگر سڑکن پٮ۪ٹھ کٲم، بے راہ روی حسابس منٛز پھیرُن اورٕ یورٕ تِتھ کٔنۍ، یہِ باسہِ یہِ چھُ عزادٲری ہُنٛد علامت، یہِ باسہِ یہِ چھُ مٲلہٕ۔ بہٕ کَتھ وَدٕ ییٚمہِ ساتہٕ بہٕ وَنہٕ الشام، الشام، مےٚ چھُنہٕ وَدنُے۔ کیٛازِ بہٕ چھُس شٲمِیَن ہُنٛد مصداق پانہٕ بٔنِتھ مجلسِ امام زین، بہٕ چھُس پانہٕ بٔنِتھ۔ بہٕ کَتھ وَدٕ اِمامَس اَتھ سِتمَس؟ اِمام وَنان، بہٕ وَدنووُس اَمی بازرَن زیادٕ، مگر بہٕ چھُس پنٛنٮ۪ن مجالسن منٛز تیُتھُے بازار بَناوان، نمازن منٛز تیُتھُے بازار بَناوان، ہر جایہِ تیُتھُے بازار بَناوان۔ ییٚلہِ نہٕ مےٚ یہِ مجلس تیوٗتاہ منظم ہیٚکہِ کٔرِتھ کہِ مےٚ کَتٮ۪ن چھُ اِستادٕ روزُن، مےٚ کَتٮ۪ن چھُ بِہُن، مےٚ کِتھ کٔنۍ چھُ اَژُن، مےٚ کِتھ کٔنۍ چھِ نماز، مےٚ چھُ أتی تیٚلہِ پانَس پانَس وَنُن، پانہٕ ژٕ کیٛاہ کَرنہِ آمُت؟ کوٚرُتھ شِکم، اَمہِ علاوٕ نہٕ کینٛہہ۔ کیٛازِ اِمامن اوٚن پیغام، دوٚپُن، 34 ؤرین ہا آپرووُم ژوٗرِ ژوٗرِ۔ بڑِ وننس اوسُم نہٕ وار، تاکہِ تۄہہِ تام واتہِ یہِ پیغام۔ مگر میانیو عزادارو، مےٚ ؤنۍتو کیٛاہ کوٚروس؟ وتہِ پٮ۪ٹھ لتہٕ موٚنٛڈ کٔروسا؟ پامال کوٚرونا یہِ پیغام؟ از مہ ؤدِو تیٚلہِ میٲنِس مُصیبتس، تُہۍ ؤدِو پننِس مُصیبتس۔ تۄہہِ اکہِ طرفہٕ دُنیاہس ہاوان یہِ تشیع، یہِ منظم، یہِ نظم، یہِ ربط۔ خب ییٚتٮ۪ن کیٛازِ نہٕ؟ مجالسن کیٛازِ نہ حظ؟ یہِ ہیٚکہِ نہٕ گٔژھِتھ۔ ییٚلہِ 4 کرورن منٛز ہیٚکہِ گٔژھِتھ، 1000 نفرس کیٛازِ گژھِ؟ أسۍ دَپو یُتُے یوت، اَسہِ چھُنہٕ غرض بدلنس، اَسہِ چھُنہٕ غرض بدلنس کینٛہہ۔ أسۍ دَپان یِتھَے کٔنۍ پَکو، اِمام تہِ چھُ وَدان، أسۍ تہِ چھِ پننہِ کامہِ۔ مولا وَنان، مےٚ متہٕ وَدنٲیتو بیٚیہِ، مےٚ ووت کربلا پٮ۪ٹھ، مےٚ ووت شبِ عاشورہ، مےٚ ووت صبحِ عاشورہ، مےٚ ووت ظہرِ عاشورہ۔ ییٚلہِ بابہٕ آم امانت حوالہٕ، مےٚ ووت تمہِ ساتہٕ ییٚلہِ زمینِ کربلاہس نٹھ ژاے۔ مےٚ ووت تمہِ ساتہٕ ییٚلہِ پۄپھٕ دٮ۪تھ دوان دوان درٛاے قتل گاہ۔ عزادارو، مےٚ ووت تمہِ ساتہٕ ییٚلہِ جناب زینبن خیمُک پردٕ تھوٚد تُل۔ مےٚ ووت شامِ غریبا۔ الگ الگ علت ونان، الگ الگ علت۔ مولا کتٮ۪ن کُس ووٚد؟ شامِ غریبا اوسُس نہٕ ودان۔ مےٚ نیوٗکھ بستر، مےٚ نِیَکھ جاے نماز۔ شامِ غریبا ییٚلہِ اوسُس نظر کران پۄپھٕ دٮ۪دِ جناب زینبس۔ ییٚلہِ نظر اوسُس یِمن اطفالن، اکہِ خیمہٕ ٲسۍ نیران، بیٚیِس خیمس ٲسۍ اژان۔ ودان اوسُس، شاید آسہِ ہا ونان، اے میانہِ پانہٕ، مےٚ ہمت آسہِ ہا، سکت آسہِ ہا، بہٕ رٹہٕ ہا تھر جناب زینب کبراہس۔ کیازِ عزادارو، تۄہہِ بوٗزوٕ، تۄہہِ بوٗزوٕ، مےٚ وٕچھ پۄپھٕ دٮ۪د کِتھ کٔنۍ ٲس دوران، کِتھ کٔنۍ ٲس بُرقس تھپھ کٔرِتھ، کِتھ کٔنۍ اوسُس کمر ڈۄکیومُت۔ عزادارو، مےٚ ووت 11 محرم صبحٲے، ییٚلہِ جناب زینبن سٲری سوار کٔرۍ۔ مےٚ متہٕ ودنٲیتو، مےٚ متہٕ ودنٲیتو۔ مےٚ کوٚرُکھ سوال، یابنَ رسول اللہ، وۄنۍ کوٗتاہ ؤدِو؟ وۄنۍ کوٗتاہ ؤدِو؟ امام اوس اکوے جواب دِوان، عزادارو، ودن والیو، مےٚ ہا گوٚو ودُن لایق۔ مےٚ ہا گوٚو ودُن لایق۔ جناب یعقوبس ٲسۍ یِم فرزند، اکوے فرزند گوس أچھو تل غٲب۔ مگر تیوٗتاہ ووٚدُن، قرآن ونان، أچھ گٔیس سفید۔ اے عزادارو، انصاف دِیِو۔ مےٚ وٕچھ کۭتیاہ یوٗسف تۄہہِ تیگ گژھان۔ مےٚ وٕچھ علی اکبر سُنٛد پارٕ پارٕ بدن۔ مےٚ وٕچھ جناب قاسم سُنٛد پارٕ پارٕ بدن۔ مےٚ وٕچھ چچہِ باب سٕنٛدۍ بازویہِ مبارک۔ مےٚ وٕچھ علی اصغر سُنٛد حلقے مبارک۔ جایہِ جایہِ ووٚدُن، جایہِ جایہِ ووٚدُن۔ یُتھُے مدیٖنہٕ واپس آو، یُتُے زٲنِو عزادارو، بس مجلس مۄکلے۔ کیٛاہ پتہ نٔیِم 25 کٔمِس آسہِ نصیٖب۔ مگر یہِ زٲنِو، یہِ چھُ تٔمِس آمٕتۍ ودنہِ، ییٚمۍ سٮ۪ٹھاہ ووٚد پننِس دُنیاہس منٛز۔ 35، 40 ؤرین اوس زار زار ودان، زار زار اوس ودان۔ خدا زانہِ حال کیٛاہ کیٛاہ وٕچھُن کربلا، کُس مارٕ دار وٕچھُن۔ اوے علماء ونان، رٲوی ونان، ییٚلہِ مدیٖنہٕ بیٚہوان اوس، غلام ٲسِس تسلی دِوان۔ پتہٕ ٲسۍ ونان، مولا تھٔکِو، وۄنۍ چیٚیتو آبہٕ دام، آبہٕ دامہ چیٚیتو۔ دپان، یہِ آب اوس رٹان سید الساجدین، اتھ آبس اوس تھلہِ تھلہِ نظر کران۔ دپان اوسُکھ، غلامو، عزادارو، بہٕ چمہ یہِ آب، بہٕ چمہ آب۔ قتل ابن رسول اللہ عطشانا، میون بابا آو تریشہِ ہوٚتُے ذبح کرنہٕ۔ پوٚز پروردگارا، واسطہٕ چھُ أمۍ سٕے سید الساجدین سُنٛد۔ پروردگارا، سانٮ۪ن بیمارن بخش شفا۔ یِمو التماس دعا کوٚرمُت، تِہنٛدۍ نام بنام حاجات تھاو روا۔ یِمو ییٚمہِ مجلس ہُنٛد سَنٛز کوٚرمُت، پروردگارا، تِمن کر دیٖن و دُنیا آباد۔ رہبر معظم انقلاب تھاوُن صحیح و سلامت۔ عزادارو، بہٕ چمہ آب، بہٕ چمہ آب۔ میون بابا آو تریشہِ ہوٚتُے ذبح کرنہٕ۔ امہِ پتہٕ کیٛاہ کران خٲدِم؟ دپان، امہِ پتہٕ ٲسِس غذا برونٛہہ کُن انان۔ مولا نحیف گوٚو بدن، کمزور گٔیِو، کم از کم یہِ کھٮ۪ن تناول کٔرتو۔ دپان، امام اوس بیٛاکھ نظر اتھ کران، نظر اوس کران، زار زار ودان، زار زار اوٚش ہاران۔ مولا کیٛازِ چھُو ودان؟ کیٛازِ چھُو زار زار ودان؟ اکوے جواب دِوان امام زین العابدین، قتل ابن رسول اللہ جائعا۔ اے عزادارو، اے ودن والیو، میون بابا آو بۄچھِ ہوٚتُے مارنہٕ، میون بابا آو بۄچھِ ہوٚتُے ذبح کرنہٕ۔ گویا سورُے کربلا اوسُس یِوان أچھن تل۔ مولا، کیٛازِ چھُو زار زار ودان؟ دپہِ، عزادارو ؤدِو، یہِ چھُ وٲحد سُہ امام ییٚمِس زہر آو دِنہٕ، شہیٖد آو کرنہٕ، مگر کانٛہہ عٲلِم ذٲکِر چھُنہٕ أمۍ سُنٛد زہرٕ دود پھِران کینٛہہ۔ کانٛہہ نہٕ ونان أمۍ سُنٛد تدفیٖن کِتھ کٔنۍ آیہِ کرنہٕ، کیٛازِ أمۍ سٕنٛز زندگی ٲس وبال گٔمٕژ، أمۍ سٕنٛز زندگی ٲس وبال بنیمٕژ۔ وۄتھان اوس، کربلا اوسُس یاد پٮ۪وان۔ بیہوان اوس، کربلا اوسُس یاد پٮ۪وان۔ معصوم بچن اوس وٕچھان، بوے علی اصغر اوسُس یاد پٮ۪وان۔ لۄکچن کورٮ۪ن اوس وٕچھان حجابس منٛز، پنٕنۍ بیٚنہِ دٮ۪د جناب سکینہ ٲسٕس یاد پٮ۪وان۔ گویا یِمن صاحبِ اولادن ونان، خدایَن چھنٕے کوٗر سوٗزمٕژ، یہِ نا أمِس زانٛہہ تھپیرٕ لایق۔ یہِ نا أمِس زانٛہہ تٲزیانہٕ لایق۔ مولا، تُہۍ کیٛازِ ونان؟ بہٕ حض چھُس پانہٕ کورِ مول، مےٚ چھُ أمِس سۭتۍ محبت۔ شاید امام زین العابدین یُتُے فرماوان، دوٚپنس، مےٚ ہا ٲس کربلا لۄکٕٹ اکھ بیٚنہِ، مےٚ ٲس کربلا لۄکٕٹ بیٚنہِ۔ اما تس یتیٖم کورِ کٲنٛسہِ تسلی دیُت نہٕ۔ اے دوستدار، تس کیٛاہ کوٚرُکھ بابہٕ مٲرِتھ؟ تس ٲسۍ ظٲلِم تماچہٕ لایان۔ تس ٲسۍ تٲزیانہٕ لایان۔ دوستدار کیٛازِ ونے نہٕ؟ تِمن میانٮ۪ن اطفالن کیٛاہ ٲسۍ کران؟ یِم ظٲلِم ٲسِکھ گُرٮ۪ن برونٛہہ برونٛہہ دورناوان۔ اجرکم علی اللہ، اجرکم علی اللہ۔ ادٕ کیٛاہ کران امام؟ دپان یان وضوس خٲطرٕ اوس انان آب۔ دپان اوس، مےٚ پرہا نماز، مےٚ میلہِ ہا دِلس سکوٗن۔ رٲوی ونان، بہٕ اوسُس نظر کران۔ امام زین العابدین سُنٛد گرٕ چھُ، اتے چھُ آب پرنالہٕ مٔنٛزۍ وسان، پنُن لباس بچاوان۔ دپان خٲدِم یِوان، دوٚپنس، دوستدار، ژٕ کیٛازِ پلو جمع کران؟ دوٚپنس، ییٚمہِ پرنالہٕ پٮ۪ٹھ اوس آب وسان، بہٕ چھُس نمازِ کُن پکان، لباس گوٚژھُم نہٕ نجس گژھُن کینٛہہ۔ دوٚپنس، دوستدار، یہِ نا چھُنہٕ نجس آب، یہِ نا چھُے نہٕ عام آبا کینٛہہ۔ دوٚپنس، یہِ کیُتھ آبا چھُ؟ دوٚپنس، یہِ چھُ وارثِ کربلا سُنٛد اوٚش۔ یہِ چھُ وارثِ کربلا سُنٛد اوٚش۔ سوال کوٚرُن، دوٚپنس، کیٛازِ امام سٕنٛدِس گرس منٛز چھا خیریت؟ کانٛہہ چھا ییٚمہِ دُنیا درٛامُت؟ دوٚپنس، نہ، سٲری چھِ زِندَے۔ دوٚپنس، اوٚش کیٛازِ؟ ودان کیٛازِ امام؟ دوٚپنس، ژےٚ چھے نا پَے، کربلا پتہٕ، مدیٖنہٕ یِنہٕ پتہٕ، امام یان آبس نظر کران چھُ، امامس چھُ کربلا یاد پٮ۪وان، أمِس چھُ علی اصغر یاد پٮ۪وان، أمِس چھُ آبِ فرات یاد پٮ۪وان، أمِس چھُ معصوٗمن ہُنٛد العطش العطش یاد پٮ۪وان۔ دوٚپنس، وۄنۍ دلیٖل کیٛاہ ٲس؟ دوٚپنس، مےٚ نِیو امامس وضوٗ خٲطرٕ آب، امامن لاجو وضوٗ کرُن، مگر خدا زان یاد، آبدارِ کربلا پیوٚو سا یاد؟ معصوٗمن ہُنٛد العطش العطش پیوٚو سا یاد؟ امام لوٚگ زار زار ودنہِ، زار زار لوٚگ ودنہِ۔ یہِ آب گوٚو مضافس منٛز تبدیٖل، یہِ چھُنہٕ وۄنۍ وضوٗوس خٲطرٕ درٛامُت۔ عزادارو، بیٚیہِ کتٮ۪ن اوس ودان؟ ییٚمہِ ساتہٕ بازار اوس نیران، ییٚمہِ ساتہٕ بازار مٔنٛزۍ اوس پکان، اتی اوس وٕچھان کساین جانور اویزان۔ سوال اوسُکھ کران، دوٚپنکھ، کسایو، یہِ جانور چھُون ذبح کوٚرمُت؟ دوٚپنس، مولا، اہن حض، ذبح کوٚر۔ أمِس چھو مرنٕنۍ ترٛیش دِژمٕژ؟ أمِس چھو مرنٕنۍ ترٛیش دِژمٕژ؟ مولا، اہن حض، مرنٕنۍ ترٛیش دِژٕس۔ ییٚمہِ ساتہٕ ذبح کوٚروُن، یہِ اوس وَنان قبلس کُن تھوٚومُت؟ مولا، أسۍ حض چھِ چٲنِس بٔڈِ باب سُنٛد اُمتی، اَسہِ چھُ احکام پَے۔ ییٚلہِ جانور آسہِ ذبح کرُن، احکام کیٛاہ چھِ؟ کیٛاہ احکام چھِ؟ دوٚپنس، مولا، اَسہِ چھُ بوٗزمُت، ییٚلہِ جانور ذبح کرون، بیٛاکھ جانور گژھِ نہٕ آسُن وٕچھان کینٛہہ۔ ییٚمہِ شراکہِ سۭتۍ جانور ذبح کرون، یہِ گژھِ نہٕ آسُن کوٚنٛد خنجر کینٛہہ، یہِ گژھِ تیز خنجر آسُن۔ مولا، أمِس چھِ مرنٕنۍ ترٛیش دِنۍ، یہِ چھُ روبِ قبلہٕ تھاوُن۔ دپان، یان امام زین العابدین بوزان اوس، بُتھ اوس کران کربلا کُن، بُتھ اوس کران کربلا کُن، صدا کیٛاہ دِوان؟ السلام علیک یا ابا عبداللہ۔ مولا، کربلا کیٛازِ سلام؟ دوٚپنکھ، عزادارو، کربلاہس منٛز کِتھۍ مسلمان ٲسۍ تیٚلہِ؟ مےٚ آو باب ذبح کرنہٕ، مگر شمشیر تیز ٲس نہٕ کینٛہہ۔ مےٚ آو باب ذبح کرنہٕ، مگر قبلس کُن آو نہٕ تھاونہٕ کینٛہہ۔ مےٚ آو باب ذبح کرنہٕ، مگر تلے زینبیہ پٮ۪ٹھ ٲس بیٚنہِ دٮ۪دٕ وٕچھان۔ مےٚ ٲس بیٚنہِ دٮ۪دٕ وٕچھان، پۄپھٕ دٮ۪دٕ ٲس وٕچھان۔ مولا، أسۍ لگوے قربان، أسۍ کتھ ظلمس ودوے آز؟ أسۍ کتھ ظلمس ودوے؟ علی اصغر سٕنٛدِس حلقے مبارکس ودوٕ، علی اکبر سٕنٛدِس پارٕ پارٕ بدنس ودوٕ، جناب عباس سٕنٛدٮ۪ن قداوار بازوَن ودوٕ۔ مولا، اسہِ وَن، أسۍ کتھ ظلم یاد کرو؟ تشنہٕ کام یاد کروکھٕ؟ چون بابہٕ سُنٛد سر نیزس پٮ۪ٹھ یاد کرو نہٕ؟ سانہِ مولا، اسہِ ونکھ نا یِمن ودوٕنٮ۪ن، کتھ ظلمس ودن، کتھ ظلمس ودن؟ عزادارو، کتھ ظلمس ودوس؟ مولا، یتھ ظلمس ودوٕ، ییٚلہِ تُہۍ خیمہٕ برٕ پٮ۪ٹھ ٲسِو وٕچھان، بابہٕ سُنٛد زیٖن اوس ڈٔلِتھ، بابہٕ سُنٛد زیٖن اوس ڈٔلِتھ، سر اوس نیزس سوار۔ مولا، اتھ ظلمس ودو، تُہۍ آیِو بے کجاو ووٗنٛٹن سوار کرنہٕ۔ سانہِ مولا، أسۍ ودوے اتھ ظلمس، تۄہہِ ٲسِو زنجیٖرٕ زولان کٔرِتھ۔ مولا، کِنہٕ اتھ ظلمس ودو، بابہٕ سُنٛد سر آو خوٗن سٕنٛدِس تنوٗرس تھاونہٕ۔ مولا، کِنہٕ اتھ ظلمس ودو، تُہۍ آیِو تریشہِ ہوتے پکھراونہٕ۔ امام زین العابدین ونان، میانیو ودوٕنیو، میانیو عزادارو، علی اکبر سُنٛد پارٕ پارٕ بدن، یا کوٚرُم برداشت۔ علی اصغر سُنٛد حلقے مبارک، یا کوٚرُم برداشت۔ بابہٕ سُنٛد ذبح گژھُن، یا کوٚرُم برداشت۔ بابہٕ سُنٛد خوٗن سٕنٛدِس تنوٗرس منٛز آسُن، یہِ مصیبت کوٚرُم برداشت۔ مولا، تیٚلہِ کُس مصیبت؟ امام زین العابدین ونان، عزادارو، بس اکوے ظلما، ییٚمہِ ظلمن امام ودنو، اہل بیت ودنٲے، زینب کبریٰ ودنو، صدا دِوان، الشام، الشام۔ جوانان امام حسین، احمد محمد یہ جگہ امام زین العابدین۔ دپان، حضور۔